گژھان موٗدَس، مےٚ باسان وۄنۍ کَرٕ بہٕ گۄڈٕ أمِس سیاد صٲبَس فون، وۄنۍ ژَٹو یہِ گیم، مےٚ توٚر یوٗتاہ چھُ آسان۔ گۄڈٕ کَرو اَتھ گیمہِ کیٛاہ گوٚو مَزٕ؟ تہٕ گۄڈٕ چھِ أمِس کَم بوٚڑ یہِ نمبر ہو۔ کیٛاہ امانیہ وَنان تہٕ؟ ہتو، یہِ کیٛاہ چھُنہٕ نمبر؟ مےٚ نمبر سیو اوسمُت۔ ہیلو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سیاد صٲب، ٹھیٖک چھُوا؟ تو، نو، بہٕ کَرٕ ہا واپس سلام تو۔ نو، وَن جلدی تو، یہِ زیُٹھ چھُو سلام کران، وَن تہٕ، وَن جلدی۔ اے، نا، سلام یُتُے بوٚڑ چھُ۔ اَوا، وَن جلدی۔ مےٚ چھُ وَنان۔ نہ، نہ، وَن ژٕ، گۄڈٕ وَن مےٚ، ٹاپ اَپ اوس کَرُن مےٚ 500۔ تہٕ مےٚ وَنان، تُہۍ آو سیار، مےٚ وَنان خیال، یہِ آو دوٚپمَے۔ نہ۔ 510 رۄپیہِ لَگن، چھُ یا چَندَس؟ ژےٚ مول چھُس نہٕ پَتہٕ موزوٗرۍ کَران، ژےٚ کَپٲرۍ آیی 500؟ یہِ گوٚو سیار سٕنٛدِ نمبر کِنہٕ یہِ گوٚو بینک منیجرَس؟ مےٚ نہ چھُ باسان، یہِ چھُ لون وول۔ ہتو، بہٕ چھُس خیالٕے، یہِ آو سیار، وَن جلدی۔ ہاو، آ۔ او، تہٕ 500 وۄنۍ کیٛاہ ہڑو وۄنۍ اَتھ مانان پَتہٕ؟ 600 دِمَے، 600۔ اَتھ گژھِ نہ، گژھِ زٕ ٹاپ اَپ۔ اَکھ گژھی 500، بیٛاکھ گژھی 10 رۄپیَن۔ اَنم کیٛاہ 10 رۄپیَن، کُس 10 رۄپیَن؟ سُہ دَپہِ آفر چھُ، آفر۔ اَوا، آفر۔ اَوا، تُل، کر، وۄنۍ کر اَنکھ پونٛسہٕ۔ یہِ کیٛاہ، وۄنۍ شامَن یی نا مول، کھۄفتَن ووتُس بہٕ تُہُنٛدُے۔ بَتہٕ وَتہٕ تھٲیزِ تیار، ہاں؟ بَتہٕ، بہٕ کَڑَے ییٚتہِ لَتہٕ دِوان دِوان، بَتہٕ ہاو دِنَے۔ اچھا، تُل، تُل، بہٕ ووتُس شامَن۔ 500 دِیَکھ، تَتھ اَنَے کۄکَر، بہٕ تھاوٕ ترٛٹھ چھے۔ اچھا، تُل، ہَتو دِ معٲفی، ہَٹو۔ تَتھ حظ چھِ ATM کَرُن پٮ۪وان۔ اچھا، وۄنۍ دِ معٲفی۔ تَتھ حظ چھِ ATM کَرُن۔ یہِ آو پے ٹی ایم، بہٕ کیٛاہ دَپان ATM؟ تُلو وَلو بہٕ آوُس۔ بہٕ چھُس گُپن گانَس منٛز باسان، کیٛاہ مےٚ چھُ پَیی، کیٛاہ گوٚو یہِ ATM؟ مےٚ نا چھُ یورٕ ژانٕے۔ یہِ وَنہِ ژٕ دِکھا ٹاپ اَپ کٔرِتھ کِنہٕ نہٕ؟ دوٚپُے نہ، اَدٕ کیٛاہ، شامَن وٲتۍ زِ یوٗرۍ کھۄفتَن۔ تُل سا تیٚلہِ، ہاں؟ تُل۔ ٹاپ اَپ گوٚو گوٚمُت، ہاں؟ فون گوٚو ژھُنُن مےٚ کَباڑَس سۭتۍ۔ یِم کٕمو نیٚبٕرۍ کِنۍ منٛگان تو؟ اوہو، ٹاپ اَپ چھُ گوٚمُت، ہاں؟ بَلے، وَل سا نیران وۄنۍ، ہاں؟ خۄدایا، وۄنۍ مۄکلو مےٚ۔ اورٕ کیٛاہ؟ یہِ چھِ سٮ۪ٹھاہ یہِ ہن، وۄنۍ صُبحن چھَس ہۄہان، سۄ تہِ مۄکلاووس۔ خۄدایا، آز اوس گرم، ہُتہِ چھُ گرم نہ۔ وۄنۍ نیرو گرے نہ، گرِ آسہِ نیٚچوٗ پرٛاران۔ آزے مۄکلووس یہِ ہن نہ، وۄنۍ چھِ صُبحن چھُس بیٛاکھ دۄہ ما نیرٮ۪س۔ ہُتہِ چھِنہٕ گرِ خرچی نہ۔ وۄنۍ گژھو أمِس اوٗرۍ، اورٕ ما آسہِ پکان، دی ما نظر۔ ہے، مۄکلووُس چھٔمبِتھ ؤمبِتھ نا، وۄنۍ گژھو گرٕ۔ ہُتہِ کوٚرُن مےٚ کمرس دود۔ وۄنۍ کیٛاہ وَنہٕ، وۄنۍ گژھے بہٕ، وۄنۍ گژھو أمِس گرٕ نا، وۄنۍ گژھو توٗرۍ۔ ہُتہِ کوٚرُن مےٚ کمرس دود۔ سا اورَے پکان۔ السلام علیکم۔ وعلیکم السلام۔ مۄکلوتھا؟ اہن حظ، مۄکلو، اُکے مۄکلو اَپٲرۍ نا۔ وۄنۍ چھے نا یہِ ہن دِوان؟ آ، أسۍ مۄکلاوو وۄنۍ صُبحن نا، ہُتہِ چھُنہٕ مےٚ گرِ خرچے، مےٚ کوٚرُن کمرس دود، بہٕ اَنہٕ دوا پھٔلۍ جورا نا۔ وۄنۍ دِیِو اَتہِ خرچہ نا کینٛہہ تہٕ بہٕ گژھٕ گرٕ۔ مےٚ حظ کوٚرُن آز، تۄہہِ چھُو وۄنۍ پگاہ بیٛاکھ دۄہ چھُو وۄنۍ دیُن؟ پگاہ چھُوا بیٛاکھ دۄہ دیُن؟ اَوا، اَوا، پگاہ گوٚو بیٛاکھ دۄہ، رَٹھ ژٕ یہِ ہن حالت۔ فِلحال پگاہ ییٚلہِ یِکھ، پگاہ دِمہٕ بہٕ سورُے۔ اَدٕ کیٛاہ، اَدٕ کینٛہہ چھُنہٕ پَرواے، نیٖرِو تُہۍ، نیٖرِو خۄدایَس حوالہٕ۔ شُکُر خۄدایَس کُن، توتہِ بَنیو یہِ کامہِ دۄہ۔ خۄدایا شُکُر ژےٚ کُن، توتہِ بَنیو یہِ کامہِ دۄہ۔ خۄدایا کَتٮ۪ن چھُ دَپان چون شُکُر۔ بہٕ نیرَے وۄنۍ گَرٕ، گَرِ آسَن تِم شُرۍ، نیٚچوٗ پرٛاران نا، وۄنۍ گژھٕ بہٕ توٗرۍ، اَوا بہٕ نیرٕ۔ اے، مول چھُ اورَے پَکان۔ تو کوٚت گژھکھ لگیو؟ ہے، وٕچھ، یوٚتَس تام۔ تو کوٚت گژھکھ؟ اَتہِ دِ وۄنۍ رۄپیَس 500۔ ژےٚ کَتہِ کِتھ چھی؟ کِتاب ٲس مےٚ اَنٕنۍ۔ اچھا، کِتاب۔ English book. رَٹے مۄکھی لٔگیو 500، نیرٕ وۄنۍ۔ وۄنۍ دِ بیٚیہِ 100۔ ہَتو مےٚ چھِ اَنُن لٔگیو وۄنۍ دَوا پھٔلۍ۔ اچھا، رَٹھ۔ وۄنۍ أنۍ زِ مےٚ اَپٲری دَوا پھٔلۍ۔ وۄنۍ مےٚ نا ہیوٚر تیٚلہِ کِہیٖنۍ، ہَتو مےٚ چھِ اَنٕنۍ کینٛہہ۔ اچھا، تُل نیر۔ بہٕ گژھٕ وۄنۍ گَرٕ، بہٕ چھُس وۄنۍ گَرٕ دَربٕدَر گژھٕ بہٕ کیٛاہ۔ وۄنۍ خرچہ بَنیو، وۄنۍ گوٚو گژھُن سیارَس نِش، وۄنۍ گوٚو ترٛاوُن ٹاپ اَپ۔ وَلہٕ سا نیرو۔